بہٕ اوسُس تۄہہِ عرض کران کہِ اگر ماجہِ باسہِ کہِ أمۍ سٕنٛدِس جنیٖنَس، أمۍ سٕنٛدِس رحمَس چھُ خطرٕ، یہِ چھِ پننہِ نرِ تھاوان پننِس رحمَس۔ مےٚ پیٚیہِ اکھ موج یاد، یۄس دروازس پٔتۍ کِنۍ چھِ۔ آیت اللہ اصفہانی فرماوان، "لاذت وراء الباب۔" اکھ موج، یہِ روٗز دروازس پٔتۍ کِنۍ ژوٗرِ۔ دُشمن یِہنٛدِس دروازس پٮ۪ٹھ آو۔ یہِ شرم و حیا پیکر جناب فاطمہ الزہرا صلوات اللہ علیہا، أمِس تہِ اوس محسن۔ پیغمبر اسلام اوس کوٚرمُت دائماً محسن۔ تۄہہِ یِیو فرزند یتھ دُنیاہس منٛز، أمِس فرزند سُنٛد ناو آسہِ محسن۔ یُتھُے دروازس پٮ۪ٹھ لُکھ شور گوٚو، فرموو، "لاذت، یہِ کیٛاہ ٲس دروازس پٮ۪ٹھ کران؟" جناب زہرا سٕنٛز سیٖرت ٲس نہٕ یہِ روزِ ہا دروازس پٮ۪ٹھ لُکن وٕچھان۔ مگر گرٕ اوس بسیٖت، یِتھ کٔنۍ یہِ مٔشیٖد چھِنہ بسیٖت، یتھ مسجد شریٖفس منٛز ما چھِ کُنہِ جایہِ ژوٗرِ روزنٕچ جاے؟ وۄنۍ یُتھُے لُکھ لشکر آو یتھ مسجدِ منٛز اَژِ حملہٕ کرنہِ، یُس اتھ منٛز نفسِ نازُک آسہِ، یُس باردار آسہِ، سُہ کَتہِ روزِ ژوٗرِ؟ سُہ روزِ دروازس پٮ۪ٹھ۔ قومس التماس کران، وُنہِ چھِ بابس گٔمٕتۍ کٔژ تام دۄہٕے ییٚمہِ دُنیا منٛز گٔمٕتۍ۔ کیٛاہ یتیٖمن سۭتۍ چھا یِہوٚے سلوٗک یِوان کرنہٕ؟ کیٛاہ یتیٖمن ہٕنٛدِس دروازس پٮ۪ٹھ چھا نار ہٮ۪تھ یِوان؟ کیٛاہ یتیٖمن ہٕنٛدۍ دروازٕ چھا پھٕٹراوان؟ کیٛاہ یتیٖمن ہٕنٛدٮ۪ن نرٮ۪ن چھا تلوارو سۭتۍ دب لگاوان؟ فضربوا على عضدها، تاریخ لیکھان کہِ سُہ پہلوِ مقدس برونٛہہ یُس نٔر ٲس تھٲومٕژ أمۍ پننِس رحمس برونٛہہ، سۄ نٔر آیہِ پھٕٹراونہٕ۔ حتیٰ صارت دُملِج، دُملِج بنے۔ نٔر پیٚیہِ ؤسِتھ جناب زہرا۔ ورقص على بطنها۔ کُس جملہٕ کرٕ بیان؟ ورقص على بطنها۔ امام فرماوان کہِ وجاء بقبس من نار۔ اتھ دروازس پٮ۪ٹھ کِتھ کٔنۍ آیہِ لُکھ؟ وجاء بقبس من نار، اکھ نارو مشیل ہٮ۪تھ آیہِ۔ نارو مشیل ہٮ۪تھ آیہِ دوران دوران اتھ دروازس پٮ۪ٹھ۔ جناب زہرا ٲس دروازس التماس کران، دروازٕ آو پھٕٹراونہٕ، پہلو آو شکست کرنہٕ۔ پتہٕ پہلو گٔے شکست یِتھ کٔنۍ ہردٕ چھَنہ یِمن کُلٮ۪ن، یِمن شیٖن پٮ۪وان چھُ، لَجہِ کِتھ کٔنۍ چھِ پھٕٹان، یِتھَے کٔنۍ پہلو گٔے شکست جناب زہرا صلوات اللہ علیہ۔ علماء فرماوان، علماء نے سوال کران، هل جاء خبر مسمار؟ کیٛاہ تَتھ دروازس چھُ کیُل لگٲیِتھ؟ دروازس چھُ کیُل میخ لگٲیِتھ؟ آ، دروازس ٲس میخ۔ اگر ششتٕرس نار دِمو، سۄ میخ کیٛاہ چھِ گژھان؟ میخ چھِ سۄرخ گژھان۔ چھُنہ تُہۍ قانوٗن چھُ، اگر کُنہِ تہِ جایہِ کیُل آسہِ، اتھ کِلِس اگر نار دِمو، یہِ کیُل گژھِ سۄرخ۔ لست أدري خبر المسمار فاسأل صدرها۔ جناب زہرا سٕنٛدِس سیٖنس پرٛژھ تٔمۍ کِنۍ کیٛاہ کوٚر۔ اللہ۔ خۄدا زانان کہِ جناب فاطمہ الزہرا کِتھ کٔنۍ ٲسۍ تِم 2.5 رٮ۪تھ یا 6 رٮ۪تھ کٔرمٕتۍ۔ یہِ اوس شاہ کھالُن، یہِ ٲس قیامت۔ شاہ والُن۔ أمِس پہلو آسان شکست گٔمٕتۍ۔ کیٛازِ؟ رٮ۪وایتن چھِ أسروها۔ اسیٖر چھِ عرب ونان، یُتھُے أسۍ اکھ سنگ در، اکھ مٮ۪وٕ چھِنہ کُنہِ جایہِ چیٖر دِوان، اَمہِ منٛز چھِنہ اسیٖر أسۍ کڑان، اَمہِ منٛز آبہٕ مٮ۪وٕ چھِنہ کڑان، اَتھ چھِ وَنان أسروها۔ رٮ۪وایت وَنان أسروها وراء الباب۔ یِتھَے کٔنۍ چیٖر جناب دروازٕ تہٕ دیوارَس۔ ونادت وا فضہ، ووٚن اے فضہ، یُس مےٚ شِکمَس منٛز اوس، سُہ گوٚو شہیٖد۔ اَمہِ پَتہٕ ؤژھ نہٕ تھوٚد کینٛہہ، پَنٕنۍ عبا، پَنٕنۍ ردایہِ شریٖف بٔجِن پانَس۔ أکِس کوٗنَس منٛز ٲس، اترکوا ابا الحسن، امیر المومنین تھٲیِو یَلہٕ۔ تھوٚد وۄتھِ ہا، مگر شرم۔ تھوٚد وۄتھِ ہا، مگر شرمٕچ پیکر فاطمۃ الزہرا صرف پنُن زبان سۭتۍ، اترکوا ابا الحسن، ابو الحسن ترٛٲیِو۔ اللہ اکبر۔ خۄدایا دو عالم، ریسمان کٔڑِتھ کھولُکھ مولائے مشکل کشا۔ صرف ٲس وَنان، "اترکوا ابا الحسن، ابو الحسن ترٛٲیِو یَلہٕ۔" اللہ اکبر۔ أتھۍ حالتس منٛز کھٔجِکھ یہِ دربارس پٮ۪ٹھ۔ ییٚمِس کٲنٛسہِ لُکن اوس نہٕ بیٚہوان کہِ رسول زادی یِم چھِ آسان، رسولن ہٕنٛز کورِ یِم چھِ آسان، یِم چھِ دربارس منٛز۔ مگر سُہ وَنہٕ ہا جناب زینب۔ اگر نہٕ أمِس یزید ملعون دربارس کھالہِ، کانٛہہ کرِ ہا نہٕ یقین کہِ فاطمہ الزہرا کس دربار نیوٗتھ۔ جناب زینب سٕنٛدِ دربارس پٮ۪ٹھ گژھُن چھُ تاریخی اثبات کہِ رسولن ہٕنٛز یِم کورِ۔ آلِ محمدن ہٕنٛز شرف۔ آلِ محمد ہٕنٛز شرف چھِ یِوان دربارن پٮ۪ٹھ۔ ژےٚ تہٕ مےٚ ترِ نہٕ فِکرِ۔ آلِ محمدن ہٕنٛز کورِ دربارس کھالنہِ، اَسہِ یی نہٕ یہِ سمجھ۔ واللہ، یہِ شرم زانہِ رسول رحمت۔ یہِ شرم چھُ شیرِ خدایس پاے۔ شیرِ خداین کِتھ کٔنۍ آسہِ تحمل کوٚرمُت، تاریخ لیکھان جناب سلمان محمدیس۔ یُتھُے جناب شیرِ خدایس ووٚنکھ پیغمبر اسلامن، یا علی، جناب زینب یی دربارس منٛز کھالنہٕ، امہِ برونٛہہ ووٚن، اے سلمان، کینٛہہ ہلۍ گنڈا ان، کینٛہہ ہلۍ گنڈا ان، کمر بند ان، شیرِ خدایس گنڈ کمر۔ بیٚیہِ رٹُس تھر۔ امیر المومنین، تۄہہِ کیٛاہ چھُو فرماوُن یا رسول اللہ؟ اللہ اکبر۔ سلمان محمدیس ونان، اے سلمان، کمر بند گنڈ شیرِ خدایس، بیٚیہِ رٹُس تھر، تھر رٹُس۔ یا علی، فرماوان امیر، تۄہہِ کیٛاہ چھُو ونُن یا رسول؟ برداشت ہٮ۪ککھ نہٕ۔ اے سلمان، أمِس رٹ تھر۔ وۄنۍ چٲنۍ زینب۔ اللہ اکبر۔ جناب زینب یی دربارس منٛز۔ وۄنۍ یکدم بیوٗٹھ امیر المومنین۔ یکدم بیوٗٹھ شرمدار امیر المومنین۔ کہ علی شرمدار سٕنٛز کوٗر یزید سٕنٛدِس دربارس منٛز۔ اللہ اکبر۔ امہِ وِزِ کیٛاہ آسہِ امیر المومنینن کوٚرمُت؟ یُتھُے جناب زہرا کھٔج دربارس۔ اللہ اکبر۔ امیر المومنینن کیٛاہ آسہِ کوٚرمُت؟ اللہ، تاریخ لیکھان کہِ رٮ۪تہٕ وادن درٛاوٕے نہٕ امیر المومنین۔ رٮ۪تہٕ وادن درٛاے نہٕ۔ کیٛازِ جناب زہرا؟ مگر جناب زہرا یُتھُے دربار گٔے نا، فرماوان گۄڈٕ لوگُن مکھنہٕ، امہِ پتہٕ لوگُن بُرقہٕ، کلس پٮ۪ٹھ تھوٚوُن رسول اللہ سٕنٛز قمیٖض۔ کلس پٮ۪ٹھ تھوٚوُن قمیٖض۔ کوٚت گٔے؟ دربار گٔے۔ مگر امہِ پتہٕ تہِ ٲس حسنین شریفین سۭتۍ۔ جناب اُمِ ایمن ٲسٕس سۭتۍ۔ دٔگۍ دٔگۍ ٲس پکان۔ مگر جناب زینب علیہا الصلوۃ والسلام، وٕنکیٚنس چھِنا وٕچھان تُہۍ 14ہمہِ صدی منٛز، وٕنکیٚنس گٔے واریاہ ؤری۔ راتھ آو وننہٕ کہِ جناب زینب سٕنٛز زیارت کرٕنۍ چھنہٕ، اجازت چھُنہٕ اَتہِ مومنیٖنن کِہیٖنۍ۔ راتھ تہِ ژاے تِم ہتھیار بند، تِہُنٛد نسل ژاو واپس۔ یُتھُے اتھ شامس منٛز آسہِ جناب زینب وٲژمٕژ، یِہنٛدٮ۪ن اجدادن، یِہنٛدۍ سیٖنہٕ بغضہٕ سۭتۍ بٔرِتھ چھِ۔ یِمن علی مشکل کشا سُنٛد، اللہ اکبر۔ امام زین العابدینس فرمان، دس کیٛاہ گوٚو مشکل؟ ووٚنس، ترٛےٚ چیٖز گٔے مشکل۔ ووٚنس، کیٛاہ چیٖز؟ ووٚنس، یُتھُے جناب زینب یہوٗدٮ۪ن ہٕنٛدِ بستی منٛز آیہِ نِنہٕ، شیرِ خۄداے سٕنٛز، خیبر شکن سٕنٛز کوٗر أنِو اَسہِ گرفتار کٔرِتھ۔ بیٚیہِ کیٛاہ؟ باب الساعت، شام کِس بازارس منٛز جناب زینب سُنٛد کھڑا گژھُن۔ بیٚیہِ کیٛاہ؟ یزید سٕنٛدِ ہیرِ۔ اللہ اکبر۔ الا لعنت اللہ علی، الا لعنت اللہ علی۔